ورحمۃ اللہ۔ دوستو، یہِ ویٖڈیو وٕچھِتھ گٔژھِو تُہۍ بالکل حٲران۔ مولانا غلام رسول حامی صٲبَس خٲطرٕ آو باضٲبطہٕ وٕنکیٚس فتویٰ کڑنہٕ۔ یہِ آیہِ نٔو ویٖڈیو کلپ برونٛٹھ کُن۔ ییٚلہِ تُہۍ گۄڈٕنِچ ویٖڈیو کلپ وٕچھِو، تۄہہِ ژَلیو، مطلب، اوٚش پھٹہِ تۄہہِ چشمو کِنۍ، ییٚلہِ تُہۍ گۄڈٕنِچ ویٖڈیو کلپ وٕچھِو۔ اصلی سچٲیی تہٕ اَتھ پتہٕ کَنٮ۪تھ کیٛاہ وجوہات اوس، سُہ وٕچھِو تُہۍ سورُے یَتھ ویٖڈیوَس منٛز۔ اَمہِ پتہٕ کَرٕ بہٕ تۄہہِ برونٛٹھ کُن بیٛاکھ ویٖڈیو کلپ پلے، یَتھ منٛز بیٛاکھ نفر قرآنِ مجیٖد پٮ۪ٹھ قسم چھِ کران۔ سُہ کیٛاہ چھُ تَتھ منٛز وَنان؟ سُہ ویٖڈیو کلپ وٕچھِتھ ژَلیو تۄہہِ سیوٚد کھۄرو تَل میٚژ نیٖرِتھ۔ گۄڈٕ وٕچھِو تُہۍ گۄڈٕنِچ ویٖڈیو کلپ، اینڈَس تام وٕچھزیو ویٖڈیو سورُے، کہِ مسلہٕ کیٛاہ چھُ، اصلی سچٲیی کیٛاہ چھِ، حقیٖقت کیٛاہ چھِ، سُہ نیرِ تۄہہِ سٲرٕے یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو سٹارٹ کَرُن برونٛہہ، اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو آمٕتۍ، گۄڈٕنِچ لَٹہِ چھِو آمٕتۍ، چینل کٔرِو ضروٗر سبسکرایب، تِکیٛازِ تۄہہِ چھِ یَتھ چینلہِ پٮ۪ٹھ واریاہ بیٚنہِ بٲے یِوان۔ آل اوور چھِ میون ویٖڈیو ہر کٲنٛسہِ تام واتان، مگر پَتہٕ چھِ گژھان مٔشتٕے چینل سبسکرایب، شاید چھِ بدقسمتی۔ چینل کٔرِو ضروٗر سبسکرایب، وٕچھِو تُہۍ ڈایریکٹ ویٖڈیو کلپ، اَتھ پٮ۪ٹھ دِمو اَکھ نظر۔ اَمہِ پَتہٕ وٕچھزیو بیٛاکھ ویٖڈیو کلپ، اینڈَس تام وٕچھزیو ویٖڈیو۔ اَمہِ پَتہٕ دوٚیِم ویٖڈیو کلپ چھِ واریاہ زیادٕ ضروٗری وٕچھِنۍ۔ وٕچھِو گۄڈٕنِچ ویٖڈیو کلپ چھِ واریاہ زیادٕ ضروٗری، دوٚیِم تہٕ وٕچھِو گۄڈٕ ڈایریکٹ یَتھ پٮ۪ٹھ دِمو أسۍ اَکھ نظر۔ دوستو، دوستو، یہِ لیٹر وٕچھِو غورٕ سان، غورٕ سان وٕچھِو یہِ لیٹر میانیو بایو، میانیو بایو، یہِ چھَنہٕ لیٹر، یہِ چھَنہٕ لیٹر، بلکہِ چھُ یہِ فتویٰ۔ یہِ فتویٰ چھُ کوٚڑمُت متحدہ علماء اہل سنت جموں و کشمیرن۔ اور یہِ فتویٰ کٔمۍ سٕنٛدِ خٲطرٕ کوٚڑُکھ؟ یہِ کوٚڑُکھ مولانا غلام رسول حامی صٲبنہِ خٲطرٕ۔ میانیو بایو، یہِ گوٚو سُے مولانا غلام رسول حامی صٲب، یُس لکشری لایف اوس گُزاران، یُس بڑٮ۪ن بڑٮ۪ن گاڑٮ۪ن اوس کھسان اور پتہٕ پتہٕ ٲسۍ بٔڑۍ بٔڑۍ کاروان پکان۔ میانیو بایو، یہِ چھُ سُے مولانا غلام رسول حامی صٲب، یُس خلقن تٲویٖز اوس دِوان۔ میانیو بایو، یہِ چھُ سُے مولانا غلام رسول حامی صٲب، یُس اکثر شبِ برٲژ اور شبِ قدرِ پٮ۪ٹھ اوس ذِکِر کران اور أمۍ سٕنٛز ذِکِر ٲس مشہوٗر۔ یہِ اوس ذِکِر کران یِتھ کٔنۍ، وٕچھِو کِتھ کٔنۍ اوس یہِ کران، حق، حق، حق۔ اکثر اوس یہِ آسان ذِکِر کران۔ مگر أمۍ سٕے آو آز یہِ فتویٰ کڑنہٕ۔ فتویٰ کٔمۍ کوٚڑ؟ فتویٰ کوٚڑ متحدہ علماء اہل سنت جموں و کشمیرن۔ میانیو بایو، فتویٰ کیٛاہ چھُ؟ ؤلِو بہٕ ہاوو۔ فتویٰ چھِ حامی صٲبس پزِ توبہٕ کرُن۔ یہِ چھُ فتویٰ۔ بیٚیہِ یُس ممبر تہٕ محراب چھُ، ممبر و محرابس نِش پزِ أمِس دوٗری اختیار کرٕنۍ۔ یعنی یہِ ہیٚکہِ نہٕ ممبر و محرابس پٮ۪ٹھ فی الحال کھٔسِتھٕے، یہِ ہیٚکہِ نہٕ نماز پرنٲیتھٕے۔ میانیو بایو، بیٚیہِ چھُ أمِس کوٚرمُت کٲم، بیٚیہِ ہیٚکہِ نہٕ تام یہِ تٲویٖز خلقن دِتھٕے، یہِ اوس خلقن تٲویٖز دِوان، یہِ تہِ ہیٚکہِ نہٕ یہِ دِتھٕے۔ تہٕ یُس متحدہ علماء اہل سنت جموں و کشمیر چھِ، تِمو چھُ اعلان کوٚرمُت، یہِ چھُکھ امہِ فورمٕکہِ بُنیٲدی رُکنہِ نِش خٲرج کوٚرمُت۔ دوستو، تُہۍ وٕچھِو، یُس سُہ کال ریکارڈنگ ٲس أمۍ سٕنٛز وائرل گٔمٕژ۔ اَکہِ وقتہٕ گٔیے اکھ کال ریکارڈنگ اکھ مولانا غلام رسول حامی صٲبٕنۍ وائرل۔ أمۍ دوٚپ، دوٚپُن، "یہِ نسا چھَنہٕ میٲنۍ کِہیٖنۍ"، مگر ییٚلہِ تَتھ فارینسِک لیبارٹری منٛز آو ٹیسٹ کرنہٕ، میانیو بایو، سُہ ریکارڈنگ تہِ درٛایہِ أمۍ سٕنٛزٕے، سُہ ریکارڈنگ تہِ درٛایہِ أمۍ سٕنٛزٕے۔ میانیو بایو، تُہۍ چھِو مےٚ پتہٕ اکثر آسان وَنان، "ژٕ ہسا چھُکھ علماہن خلاف وَنان۔" علماہن خلاف وَنہِ نہٕ اِنسان، مگر تُہۍ وٕچھِو، یہِ کوٗتاہ مُصیٖبت چھِ، یہِ کوٗتاہ سانہِ خٲطرٕ اکھ پریشٲنی چھِ، اکھ غم چھُ۔ کۭتیٛاہ لُکھ ٲسۍ مولانا غلام رسول حامی صٲبس پیار کران، محبت کران، کوٗتاہ محبت دیُت اَسہِ أمِس، کوٗتاہ پیار دیُت اَسہِ أمِس، کوٗتاہ واتنو، کتھ مکتبس پٮ۪ٹھ واتنو یہِ لُکو۔ کوٗتاہ اوس أمِس، دُنیا اوس أمِس پتہٕ پتہٕ پکان۔ مگر بہٕ چھُس تِمن باین اپیل کران، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، حقس دیٖزیو ساتھ، حقس گژھِ ساتھ دیُن۔ ییٚمہِ ساتہٕ أمۍ سٕنٛدِ ریکارڈنگ آو فارینسِک ٹیسٹ کرنہٕ لیبہِ منٛز، سُہ درٛاے أمۍ سٕنٛزٕے ریکارڈنگ، میانیو بایو۔ اتھ کیٛاہ ونو أسۍ؟ یہِ تہِ چھا اپُز؟ مےٚ گژھن واریاہ اتھ منٛز ناراض، مگر یہِ چھِ حقیٖقت۔ متحدہ علماء اہل سنت جموں و کشمیر، یِہُنٛد ویڈیو تہِ چھُ مےٚ نِش، یِمو دوٚپ، دوٚپُکھ، "اَسہِ ہسا کوٚر 4 رٮ۪تن اتھ پٮ۪ٹھ تحقیٖق۔ ییٚلہِ اَسہِ تحقیٖق کوٚر، تَمہِ پتہٕ دیُت اَسہِ یہِ فتویٰ۔" تُہۍ سٔنِو اتھ۔ بیٚیہِ وَنن وۄنۍ أڑۍ، "حامی ہمارا جان ہے، حامی ہمارا سب کچھ ہے۔" میانیو بایو، حقس گژھِ ہمیشہِ ساتھ دیُن۔ لُکو واتنو یہِ اتھ مکتبس، اتھ مُقامس واتنو یہِ لُکو۔ مگر تُہۍ وٕچھِو أمۍ سٕنٛدۍ کار، یہِ کیٛاہ چھُ اوسمُت کران۔ تُہۍ وٕچھِو متحدہ علماء اہل سنت جموں و کشمیر کیٛازِ ووت فتویٰ دِنس پٮ۪ٹھ۔ تِمو تہِ کوٚر پننہِ حساب تحقیٖق، FIR تہِ آو أمِس خلاف رجسٹر کرنہٕ۔ یہِ چھُ سانہِ خٲطرٕ اکھ المیہ اکھ۔ سانہِ خٲطرٕ چھُ اکھ یہِ المیہ اکھ۔ پتہٕ چھِ مےٚ ونان، "ژٕ ہسا چھُکھ اکثر مولاناہن خلاف ونان۔" وٕچھتو سانٮ۪ن مولوی صٲبن ہٕنٛدۍ کار، یِم چھِ لکشری لایف گُزاران۔ مےٚ بنایو امہِ برونٛہہ تہِ حامی صٲبس پٮ۪ٹھ اکھ ویڈیو اکھ، تتھ منٛز ونے مےٚ، دوٚپ، تُہۍ وٕچھِو، یہِ کِتھ کٔنۍ چھِ گاڑٮ۪ن کھسان، یہِ کِتھ کٔنۍ چھِ لکشری لایف گُزاران، یہِ کٕم ڈرٛٮ۪س چھِ لاگان۔ حالانکہِ بہٕ اوسُس نہٕ تتھ خلاف کینٛہہ، اگر صحیح کٲم کرِ ہے۔ تُہۍ وٕچھِو، یِم یِم زَن کٲشِر پٲٹھۍ شَڈَن منٛز چھِ بَسان وٕنکیٚنَس، یِمَن 5 5، 10 10 ؤری گٔے شَڈَن منٛز، یِمَن زَن کینسَر چھُ آسان یا یِمَن کانٛہہ بٮ۪مٲرۍ چھِ آسان، اَسہِ چھِ فیس بُکَس پٮ۪ٹھ پٮ۪وان آواز تُلٕنۍ۔ مگر تُہۍ ؤنۍ تو، اگر یِمَن یوٗت پونٛسہٕ چھِ یِوان، یوٗتاہ رۄپیہِ چھِ یِوان، تُہۍ ؤنۍ تو مےٚ، یِم کِتھ کٔنۍ چھِ، یِم کَس چھِ مدد کران؟ اگر مدد چھِ کران، مگر تیٚلہِ کیٛازِ چھِ اَسہِ نِش یِوان اکثر لُکھ، اَسہِ حظ چھِ بچس کینسر، اَسہِ حظ چھِ یِتھ کٔنۍ پرابلم، اَسہِ حظ چھُ ماجہِ آپریشن کرُن، تِم کیٛازِ اَسہِ نِش یِوان فیس بُک یوٗزرن نِش، یہِ کٔرِو حظ ہاے لایٹ، تاکہِ اَسہِ حظ کرن لُکھ مدد؟ تہٕ یِتھی مولوی کیٛازِ چھِنہٕ مدد کران تیٚلہِ یِمن، یہِ ہسا چیٖزن؟ تہٕ بہرحال، اللہ تعالیٰ کٔرِن اَسہِ رحم۔ اَتھ منٛز پَزِ نہٕ کٲنٛسے جذبٲتۍ گژھُن۔ یہِ زَن حق چھُ، حقَس دِیِو ساتھ۔ اور یہِ وٕچھِو تُہۍ، یہِ چھُ سانہِ خٲطرٕ اَکھ المیہ اَکھ۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ پَننُے رحم۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ عوام الناسَس چھُس بہٕ کشمیر کِس منٛگان معٲفی، بیٚیہِ علامہ غلام رسول حامی صٲبَس تہِ چھُس بہٕ۔ بہٕ ہسا چھُس 30 سپارٕ حٲضِر نٲظِر قرآن مجیٖد رٹان، اَتھ پٔتۍ کِنۍ ہسا چھُنہٕ کانٛہہ سٹوری۔ اچھا، تُہۍ چھِو اَتھ تھاوان قرآن مجیٖد؟ آ، یہِ ہسا سورُے اَپُز، یہِ چھُ سورُے، یہِ ہسا چھِ أمِس یزیٖد شیطان سٕنٛز یہِ سٲزِش۔ بہٕ تہِ ہسا بھڑکیٛاس، میون دٮ۪ماغ تہِ ہسا گوٚو تھوڑا شیطٲنی حسابس منٛز، بہٕ ہسا لوٚگُس یِم کلام۔ مگر تَمہِ پتہٕ ہسا ووٚن مےٚ تٔمِس یزیٖدس، تٔمِس شُملہِ نعیٖنس ہسا ووٚن مےٚ، یہِ وایرل کٔرۍزٮ۪ن یہِ آڈیو کلپ۔ تٔمۍ ہسا کٔر، یہِ ہسا کوٚر شیطانن ہسا کوٚر گِفٹ۔ یہِ حظ نہ چھِ مستوٗراتٕے کانٛہہ تہٕ نہ چھِ تِم لڑکے کانٛہہ۔ مےٚ ہسا بھڑکیٛاو دٮ۪ماغ، شیطانن دیُت مےٚ، شیطانن کوٚر اٹیک، ییٚمہِ کہِ سۭتۍ ہسا بھڑکیٛاس، مےٚ لٲگۍ یِم کلام سوشل میڈیاہس پٮ۪ٹھ۔ غلطی گٔے، بہٕ چھُس وَنان بیٚیہِ اَکہِ پھِرِ، بنٛدٕ چھِ بشر، مےٚ گٔے غلطی، بہٕ چھُس ہٮ۪وان کشمیر کِس عوامس۔ یہِ ہسا چھِ أمِس یزیٖد شیطان سٕنٛز یہِ سٲزِش، یِم سون اسلام کرُن یہِ بدنام۔ کہ اب عورتوں کو تیار کیا جا رہا ہے کہ کم سے کم عورتوں کی ذہن سازی کر کے انہیں پیسہ دے کر تیار کیا جا رہا ہے کہ کم سے کم کچھ تو سامنے آ کے کچھ تو الیگیشنیں دے دو، تاکہ ان کے اندر جو دل میں لگی آگ ہے، تعصب کی ہے یا سازشوں کی ہے یا در پردہ جو چیزیں ان کے بیٹھے ہیں، اس کو کس طریقے سے وہ پروان چڑھائیں۔ لیکن ہم یقین رکھتے ہیں اللہ کے گھر میں دیر ہے، ومکروا ومکر اللہ واللہ خیر الماکرین۔ یہ میں اس لیے کہنا چاہتا ہوں کہ آج کل کے دور میں یہ ساری چیزیں ممکن ہیں، یہ صرف اور صرف عزت داروں کے لیے، باوقاروں کے لیے، خصوصاً علماء کے لیے یہ باضابطہ طور ایک منظم جال ہے، اور اس مایا جال میں پھنسانے کی بھرپور کوششیں ہوتی ہے اور اس پر وہ کنٹینیو کام کر رہے ہیں۔ ایک اور بات میں یہاں ایڈ کروں گا، وہ یہ ہے کہ یہ چیز آپ نے آج ہی نہیں دیکھا، آپ نے امام اعظم ابو حنیفہ کے دور سے دیکھی ہے۔ چلو دوستو، ییٚتٮ۪ن آسہِ تۄہہِ یہِ ویٖڈیو کلپ تہِ وٕچھمٕژ، اَتھ منٛز کیٛاہ باسیو تۄہہِ؟ کیٛاہ تۄہہِ چھُوا باسان مولانا غلام رسول حامی صٲب یُس زَن چھِ، أمِس چھا غلطی؟ یُس تۄہہِ گۄڈٕنِچ ویٖڈیو کلپ وٕچھِو، اَتھ منٛز یُس تۄہہِ لاسٹَس پٮ۪ٹھ باسیو، تَتھٮ۪ن کیٛاہ باسیو تۄہہِ؟ کیٛاہ یُس تۄہہِ ویٖڈیو فُل وٕچھِو، اَتھ منٛز کیٛاہ گوٚو تۄہہِ ظٲہِر؟ کیٛاہ مولانا غلام رسولَس حامی صٲبَس چھا غلطی کھسان، نہ چھا کھسان؟ تہِ ؤنۍزیو تُہۍ کومنٹ سیکشنَس منٛز۔ مگر یُس تۄہہِ دوٚیِم ویٖڈیو کلپ اَمہِ پَتہٕ وٕچھِو، سُہ ویٖڈیو کلپ وٕچھِو، أسۍ چھِ بالکل شاک گٔمٕتۍ، حٲران گٔمٕتۍ۔ مطلب، سَمجھٕے چھَنہٕ تَران وٕنکیٚنَس ییٚمِس لُکھ سٲری ساتھ ٲسۍ دِوان، سپورٹ ٲسۍ کران، کہِ اچانک کیٛاہ گوٚو أمِس سۭتۍ؟ کیٛاہ أمِس سۭتۍ آوا یہِ کرنہٕ؟ کیٛاہ یہِ چھا پٔزۍ پٲٹھۍ اَمہِ غلطی ہُنٛد شِکار گوٚمُت؟ تۄہہِ کیٛاہ باسان اَتھ مُتعلِق؟ تہِ ؤنۍزیو تُہۍ کومنٹس منٛز۔ اَتھ منٛز ہٮ۪کہٕ نہٕ بہٕ پانہٕ کٕہٕنۍ تہِ فٲصلہٕ دِتھ، کیٛازِکہِ بہٕ ما چھُس کانٛہہ بوٚڑ بار، وَنو أسۍ کانٛہہ علما، کانٛہہ ییٚمِس منٛز ییٖژاہ نالیج چھِ یار، دیٖنٕچ نالیج۔ مطلب، بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ یُس زَن تۄہہِ ویٖڈیو کلپ وٕچھِو، اَتھ منٛز کیٛاہ چھُ ظٲہِر گژھان، تہِ ؤنۍزیو تُہۍ کومنٹ سیکشن۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، أمِس مُتعلِق کیٛاہ اَپڈیٹ بیٚیہِ أسۍ کَرو تۄہہِ واتناونٕچ کوٗشِش۔ تیٖژ کَن تُہۍ چینل سبسکرایب، تَتٮ۪ن واتہِ ہر کانٛہہ اَپڈیٹ۔ تُہۍ روٗزِو وٕچھان حق کی آواز۔